اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز چھُ ٲٹھمہِ کلاس، یعنی ٲٹھمہِ جمٲژ خٲطرٕ اَسہِ سبق یُس اَسہِ وٕنکیٚنَس پَرُن چھُ، یہِ چھُ ہوٲیی جہاز۔ تۄہہِ چھُو گاڑٮ۪ن ہٕنٛدِس بارَس منٛز تہِ اَصٕل پٲٹھۍ پَتہ، اور گاڑٮ۪ن برونٛٹھ تہِ اوس اِنسان پَکان ہورٕ یورٕ، لیکِن تٔمِس اوس آسان واریاہ مُشکِلات اوس گژھان تٔمِس، مُشکِلاتَن ہُنٛد درپیش اوس تٔمِس۔ اگر وۄنۍ سُہ نِمہِ جایہِ پٮ۪ٹھ سۄگام تانٮ۪تھ سفر کَرِ، واریاہ مُشکِلات اوس تٔمِس، اوس واریاہ اَکھ دۄہ لَگان تَتھ، یا سۄگام پٮ۪ٹھ کۄپوور، أمِس اوس پیدٔلۍ اوس یہِ گژھان۔ اور سُہ کیٛاہ اَنہِ ہے یورٕ، یورٕ کیٛاہ نِیہِ ہے سُہ، کوٗتاہ مُشکِلات اوس گژھان۔ سُہ چھُ أسۍ آز اگر أسۍ وۄنۍ معموٗلی کانٛہہ تھوڑا تہِ چہل قدمی کران چھِ، کوٗتاہ مُشکِلات چھِ گژھان۔ لیکِن اِنسانَن ییٚلہِ پَتہٕ واریاہ محنت کٔر، واریاہ محنت کرنہٕ پَتہٕ کوٚر تٔمۍ شروٗعات اَمہِ سۭتۍ کہِ تٔمۍ کوٚر، گۄڈٕنیتھٕے اوس سُہ گُرۍ سوارِ ہٕنٛدِس، یعنی گُرۍ سوار، گُرِس پٮ۪ٹھ سوٲرۍ کٔرِتھ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھان۔ لیکِن تَمہِ پَتہٕ کوٚر تٔمۍ لوٚت لوٚت، یعنی ٹانٛگُک استعمال، اَمہِ پَتہٕ گوٚو گاڑٮ۪ن ہُنٛد استعمال۔ وٕنکیٚنَس چھِ أسۍ وٕچھان ہوٲیی جہاز تہِ، وٕنکیٚنَس چھِ اَکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکَس، یُس سُہ خبر کۭتیٛاہ رٮ۪تَن منٛز سفر اوس نہٕ پوٗرٕ گژھان کینٛہہ، وٕنکیٚنَس چھِ سُہ مِنٹَن منٛز پوٗرٕ گژھان۔ وٕنکیٚنَس چھِ اِنسان، یعنی یہِ چھُ گلوبل ویلی وٕنکیٚنَس بَنیمٕژ پوٗرٕ دُنیا اَکھ أکِس سۭتۍ، یوٗتاہ چھُ سُگڑیومُت یہِ، نزدیٖکی آمٕژ۔ تہٕ اِنسان چھُ باسان واریاہ نزدیٖک۔ یِتھَے پٲٹھۍ چھُ وٕنکیٚنَس ہوٲیی جہاز کِس بارَس منٛز پَرو أسۍ یہِ۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانَس منٛز عقل تہٕ وسیٖلہٕ کٲم لاگان آمُت۔ آدن کالہِ پٮ۪ٹھے اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وۄٹہِ انان۔ سُہ اوس زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ واریاہس کالس ٲسۍ نہٕ یہِ شوق بامل تہٕ لاگِن خیٲلی وُژھ پرنٛگ وُپھناوٕنۍ، یِمن منٛز زن تہِ پانہٕ سفر کران اوس۔ شوقس تسلی دِنہٕ کہِ امار تھُر اِنسانن تِم لُکہٕ کتھ، یِمن منٛز پادشاہ، وزیٖر، عاشق یا درویش بیتر وُژھ پرنٛگ منٛز اورٕ یور یِوان گژھان ٲسۍ۔ فوکلورس منٛز چھِ وُژھ پرنٛگ یا جٲدۍ بستہٕ وُپھوارٕکۍ امار کہِ نتیٖجہٕ۔